او پاگلا، اور ما گژھ یار، سٕہہ چھُ اور۔ ہاے پاگل، وٕچھ، فِلم ما گژھِ۔ ما، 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 ما۔ پاگل، پاگل۔ جانوَر تہِ چھِ یَپٲرۍ وَسان، ہاپُت، سٕہہ وغیرہ۔ یَتھ دیودار کُلِس پٮ۪ٹھ چھِ پونٛز، یہِ چھِ مےٚ وٕچھان۔ اَبہٕ درٛاو وٕنکیٚنَس تبلیغی جماعتَس سۭتۍ۔ تو عباس، ژٕ کیٛاہ چھُکھ وَنان وۄنۍ؟ جماعتَس سۭتۍ ضروٗری نیرُن، دیٖنٕچ کٲم چھِ، یہِ چھِ صاف صُبحن ہٕنٛز کٲم، یہِ چھِ ضروٗر کَرٕنۍ۔ تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز، تُہۍ کَمہِ ڈِسٹرکٹ پٮ۪ٹھ چھِو، بیٚیہِ کیٛاہ چھِو تُہۍ یَتھ ناو وَنان؟ گوہر بھاے روٚٹُکھ شاید۔ گوہر بھاے، مےٚ ووٚن مےٚ لٲر کھٮ۪نہٕ آز بہٕ، لٲر دِژمے مےٚ ژےٚ۔ یہِ گوٚو مذاق کَرُن۔ یہِ چھِ تھوڑا مےٚ واپس أچھ ہاوان یہِ پونٛز۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲلِم ٹھیٖک۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ اکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ آزُک میون ولاگ فیس بُک پیجس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرائب، تاکہِ تُہۍ روٗزِو میٲنِس سوشل میڈیا پلیٹ فارمس سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ اَبہٕ درٛاو وٕنکیٚنَس تبلیغی جماعتَس سۭتۍ۔ تو عباس، ژٕ کیٛاہ چھُکھ وَنان وۄنۍ؟ جماعتَس سۭتۍ ضروٗری نیرُن، دیٖنٕچ کٲم چھِ، یہِ چھِ صاف صُبحن ہٕنٛز کٲم، یہِ چھِ ضروٗر کَرٕنۍ، اَمہِ بغٲر چھِنہٕ چارٕ کینٛہہ، دیٖنہٕ بغٲر۔ پَتہٕ چھُ دُنیا پَکناوُن سۭتۍ سۭتۍ، اَصٕل چھِ دیٖنٕچ کٲم۔ ژٕ کٔژَن دۄہَن درٛاوُکھ؟ بہٕ درٛاس فِلحال ترٛٮ۪ن دۄہَن سیاہ روزہ۔ اچھا، ترٛٮ۪ن دۄہَن۔ آ۔ ژٕ اوسُکھ وَنان بہٕ نیرٕ ژورَن رٮ۪تَن، اوسُکھ نا ژٕ وَنان؟ اِنشاءاللہ، بہٕ اوسُس نیرُن نا ژورَن رٮ۪تَن۔ اچھا، تۄہہِ دۄنوَے؟ آ، اورٕ یِتھ نیرُن ژورَن رٮ۪تَن۔ تُہۍ ما چھِو سر یَژھان کینٛہہ وَنُن؟ بہٕ چھُس یی یَژھان وَنُن کہِ جماعتَس سۭتۍ چھُ نیرُن، یہِ چھُ ضروٗری نیرُن، اَمہِ وَرٲے چھُنہٕ کانٛہہ تہِ اِنسانَس چارٕ۔ اَمہِ وَرٲے چھُنہٕ کانٛہہ تہِ چارٕ۔ اَبہٕ درٛاو وٕنکیٚنَس تبلیغی جماعتَس سۭتۍ ترٛٮ۪ن دۄہَن۔ بہٕ چھُس بیگ پَکناوان، یِمَن چھُ گاڑِ کھسُن برٛونٛہہ کَنہِ۔ بہٕ چھُس وٕنکیٚنَس گَرِ، یور آیہِ کینٛہہ برادر۔ جِگر، تُہۍ کَتہِ چھِو روزان؟ اچھا، ییٚتی ڈِسٹرک کۄپوٲرِس اَندَر۔ اَہَن حظ، آ۔ ویٖڈیو چھِو تُہۍ وٕچھان۔ وٕنکیٚنَس کیٛازِ ووتُو یور؟ أسۍ حظ چھِ چٲنۍ ولاگ آسان وٕچھان تہٕ اَسہِ دوٚپ آز گژھو کٲشِر بٲیِس نِش تہِ، أمۍ سٕنٛدۍ فین چھِ أسۍ، أسۍ گژھو، أسۍ تُلو فوٹو زٕ ژور أمِس سۭتۍ۔ فوٹو تُلِکھ یِمو، مگر یِم چھِنہٕ مانان اَندَر اَژُن کِہیٖنۍ۔ گَرِ خانٛدَر ہمسایَس تہٕ اَسہِ چھُ گژھُن توٗرۍ، اَسہِ دوٚپ گۄڈٕ أسۍ گژھو کٲشِر بٲیِس نِش، تور تہِ گژھو تٔمِس نِش، تُلو فوٹو زٕ ژور۔ یِم میٛٲنۍ ویٖڈیو چھِ وٕچھان، تِمَن کیٛاہ چھِ تُہٕنٛدِ طرفہٕ میسیج؟ أسۍ چھِ دَپان، تِمَن چھِ وَنان أسۍ اَکٕے کَتھ، سبسکرایب کٔرِو أمۍ سُنٛد چینل تہٕ شِیر۔ کینٛہہ ٹایم برونٛہہ بَنایے مےٚ اَکھ ولاگ، تَتھ ولاگَس منٛز بَنایے مےٚ اَکھ آملیٹ، یعنی آملیٹ اوسُس بہٕ مِکٕس کَران، اَتھ سۭتۍ واریاہو کٔرٕکھ کومٮ۪نٛٹ، راسِک بھائی، تُہۍ کِتھ پٲٹھۍ کَران یہِ آملیٹ مِکٕس؟ اَتھ سۭتۍ چھِنہٕ ہٮ۪کان آملیٹ مِکٕس کٔرِتھ کِہیٖنۍ، یہِ چھُ چَمچہٕ سۭتۍ پٮ۪وان کَرُن، but it does not matter، یہِ ہٮ۪کو أسۍ اَتھٕ سۭتۍ تہِ مِکٕس کٔرِتھ، چَمچہٕ سۭتۍ تہِ۔ ماشاء اللہ۔ گوہر بھائی آو وٕنکیٚنَس سون، ووٚنُن، أسۍ کَرو تھوڑا چکر۔ کہاں جائیں گے بھائی؟ آج ہمیں جانا ہے وقبل۔ آپ ہی کا ایریا ہے تو مجھے نہیں پتا ہے، لیکن ڈسٹرکٹ کپوارہ میں ایک بہت اچھی جگہ ہے، اس جگہ کا نام ہے وقبل۔ مین کۄپوارِ پٮ۪ٹھ چھِ تقریباً 10 کلوٗمیٖٹر دوٗر، بہٕ ہٮ۪کہٕ نہٕ برابر ؤنِتھ کینٛہہ، تقریباً چھِ 10 کلوٗمیٖٹر دوٗر۔ وٕنکیٚنَس چھِ أسۍ یَتھ جایہِ کھڑا، تُہۍ ہیٚکِو لوکیشن چیک کٔرِتھ، یَپٲرۍ کِژھ خوٗبصوٗرتی چھِ۔ تو أسۍ گژھو وقبل، ہاں؟ وقبل حظ سر۔ وقبل چھِ زبردست خوٗبصوٗرت جاے۔ آز گژھو أسۍ تور، تۄہہِ ہاوو بہٕ تَتِچ خوٗبصوٗرتی، تَتہِ کِژھ سینری چھِ۔ تو نکلتے ہیں جی یہاں سے۔ یہ بائیک مجھے کافی اچھی لگتی ہے کیونکہ یہ نا ڈیسنٹ بائیک ہے۔ وٕنکیٚنَس وٲتۍ أسۍ یَتھ لوکیشنہِ پٮ۪ٹھ، اَسہِ چھِ یَپٲرۍ نیرُن جنگلہٕ مٔنٛزۍ، ییٚتہِ پٮ۪ٹھ چھِ گژھان جنگل سٹارٹ۔ آپ دیکھنا آگے کا ویو، آگے کا ویو نا مست ہے یار۔ یَتَتھ پیٚیہِ مےٚ یِنٛگرَس کُن نظر، اَسہِ چھِ یَتھ وَنان ڈسٹرکٹ کۄپوارِکۍ یِنٛگُر۔ تُہۍ کیٛاہ چھِو جِگر وَنان؟ تُہۍ تہِ چھِوا یِنٛگُرٕے وَنان؟ پَتہٕ أسۍ کیٛاہ چھِ وَنان؟ ژٕ کَتہِ ہُکھ؟ سیٖریَسلی چھُنہٕ مےٚ پَتہ کہِ أسۍ کیٛاہ چھِ وَنان۔ ژےٚ چھُے نا زٕہٕنۍ بوٗزمُت یَتھ کیٛاہ چھِ وَنان؟ نہ، نہ۔ اَسہِ چھِ وَنان کۄپوارِکۍ یِنٛگُر، تو کینٛہہ چھِ وَنان کِنٛگُر تہِ، کینٛہہ چھِ وَنان چھانٛگ۔ چھانٛگ تہِ چھِ أڑۍ وَنان۔ واریاہ چھِ وَنان چھانٛگ تہِ۔ تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز، تُہۍ کَمہِ ڈسٹرکٹ پٮ۪ٹھ چھِو، بیٚیہِ کیٛاہ چھِو تُہۍ یَتھ ناو وَنان؟ وٕنکیٚنَس وٲتۍ أسۍ یَتھ جنٛگلَس منٛز، یَپٲرۍ چھِ سُنسان جنٛگُل، آواز چھِ تھوڑا گژھان۔ ژےٚ کیٛاہ باسان؟ مےٚ چھِ باسان سٕہہ سٕنٛز آواز چھِ۔ سٕہہ ما چھِ؟ سٕہہ چھِ۔ اَوَے، مےٚ چھُ باسان سٕہہ چھِ۔ سٕہہ چھا کِنہٕ؟ سٕہہ چھِ اَسہِ۔ کِنہٕ سٕہہ سٕنٛز وایِف چھا؟ سٕہہ سٕنٛز وایِف تہِ ہیٚکہِ نا ٲسِتھ؟ ہیٚکہِ، ہیٚکہِ، ہیٚکہِ۔ سٕہہ۔ ییٚتہِ پٮ۪ٹھ چھِ گژھان وۄگبل سٹارٹ۔ یَپٲرۍ چھِ یَتھ بستی، سایڈَس کُن چھِ اَتھ جنٛگل، أنٛدۍ پٔکۍ چھِ اَتھ پوٗرٕ جنٛگل۔ تو یَپٲرۍ چھِ باغ وغیرہ تہِ یَتھ۔ وِزِٹ کوٚر اَسہِ فی الحال وۄگبلَس منٛز۔ برٛونٛہہ کُن چھِ یہِ واریاہ خوٗبصوٗرت۔ برٛونٛہہ کِنۍ چھِ اَکھ سَر تہِ یُس زَن واریاہ اَصٕل چھِ۔ بایِک تھوٚو اَسہِ ہُتھ جایہِ۔ ہو، شُکریہ۔ یَپٲرۍ آیہِ بایِک اَکھ تہِ، اَتھ پٮ۪ٹھ چھِ کینٛہہ لٔڑکہٕ، یِم چھِ وَنان بِگ فین۔ یِمو پَتہٕ چھُس بہٕ جنٛگلَس منٛز تہِ۔ تو بھائی، ہم نے بائیک اس جگہ رکھی۔ کینٛہہ رٮ۪تھ برونٛہہ آیَس بہٕ یور، یَتھ اوس ہُتھ کٔدلَس تانۍ آب برابر، یَپٲرۍ اوس یہِ آبہٕ سۭتۍ بٔرِتھ پوٗرٕ، تو آز چھُ گوٚمُت آب یَتھ خۄشک۔ برٛونٛہہ کِنۍ چھِ کینٛہہ پٔنٛزۍ تہِ، یِمَن زَن اِنٛگلِش پٲٹھۍ چھِ وَنان مونکی، اُردو پٲٹھۍ چھِکھ وَنان بندر، اُردو پٲٹھۍ چھِ یِمَن وَنان بندر۔ تۄہہِ ہاوو بہٕ آز پٔنٛزۍ تہِ، یِم چھِ ترٛیش چٮ۪وان سَرَس منٛز۔ ہیلو۔ وَنان پونٛز پٮ۪ٹھ جمپ شیٚرِ۔ یِم گٔے یَپٲرۍ پٔنٛزۍ۔ یہ والا نا خطرناک ہے یار۔ آپ دیکھ سکتے ہو۔ یہِ چھِ تھوڑا مےٚ واپس أچھ ہاوان یہِ پونٛز۔ گوہر بھائی روٚٹُکھ شاید۔ گوہر بھائی، روٚٹکھا؟ یَتھ دیودار کُلِس پٮ۪ٹھ چھُ پونٛز۔ یہِ چھُ مےٚ وٕچھان کھوٚس ہیوٚر۔ یہِ اوس مےٚ نظر تھٲیِتھ بِہِتھ، ریسہِ کِتھ پٲٹھۍ چھُ وِلاگِنٛگ کران۔ کینٛہہ ٹایم برونٛہہ ہیٚژے مےٚ أکۍ نفرن انٹرویو۔ خبر تۄہہِ ما آسیو سُہ ویٖڈیو وٕچھمُت تہِ۔ ہُتھ جایہِ ہیٚژے مےٚ تِم انٹرویو۔ جو جو یہاں نہیں آیا، ایک بار ضرور آنا، یہاں وزٹ کرنا۔ وقبل میں بہت اچھی جگہ ہے، مست جگہ ہے، یہاں پہ لوگ بھی اچھے ہیں۔ وہاں سے ہم ہندوارہ جا سکتے ہیں۔ یپٲرۍ چھِ شارٹ کٹ روڈ، ماگم ہندوارہ ہٮ۪کو أسۍ گٔژھِتھ۔ ہندوارہ چھِ ڈسٹرکٹ کۄپوٲرِس منٛز اکھ فیمس جاے، تور ہٮ۪کو أسۍ یپٲرۍ گٔژھِتھ۔ یہ لوکیشن نا مست ہے، آپ یہاں پر وزٹ کر سکتے ہو، ڈسٹرکٹ کپوارہ کے اندر ہے۔ اس جگہ کا نام ہے وقبل۔ ییٚتہِ ہیٚکِو تُہۍ نایٹ کیمپنگ تہِ کٔرِتھ۔ پٔرمِشن چھِنہٕ ضوٚرتھ کُنِچ تہِ۔ نایٹ کیمپنگ ہیٚکِو تُہۍ یَتھ جایہِ کٔرِتھ۔ یَپٲرۍ چھِ زبردست جاے نایٹ کیمپنگ کرنہٕ خٲطرٕ۔ اَسہِ چھِ کُنہِ جایہِ آسان پِکنِک گژھُن، اَسہِ چھِ گژھان تِمن جاین یِم زَن گورمٮ۪نٹن آسان سجرایمٕژ۔ تِمن جاین چھِنہٕ أسۍ گژھان کِہیٖنۍ، ییٚتہِ نیچرلی خوٗبصوٗرتی چھِ آسان۔ ایڈمنسٹریشنس چھِ سانہِ طرفہٕ یِہے رِکویسٹ، یَتھ جایہِ کٔرِو پننہِ طرفہٕ تھوڑا نظر، یعنی یہِ جاے گژھِ بوٗسٹ گژھٕنۍ، یعنی یور ہٮ۪کن ٹوٗرِسٹ تہِ یِتھ، مگر یَتھ چھِنہٕ گورمٮ۪نٹ تیوٗت دیان دِوان کینٛہہ۔ یِم جنگلی جانور چھِ، تِہِنٛدۍ پنجہِ تہِ چھِ یَپٲرۍ لٔگۍ مٕتۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ جانور تہِ چھِ یَپٲرۍ وَسان، ہاپُت، سٕہہ وغیرہ۔ او بھائی، آپ دیکھ سکتے ہو۔ أسۍ نیرو وۄنۍ گرٕ۔ أسۍ نیرو گرٕ۔ گوہر بھایُن پیج تہِ کٔرۍزیو فالو، یوٗٹیوٗب چینل تہِ سبسکرایب۔ کیٛاہ چھُ پیجَس چٲنِس ناو؟ گوہر ولاگز۔ یوٗٹیوٗب چینلہِ تہِ چھُ ناو گوہر ولاگز۔ مینشن کرٕ بہٕ أمۍ سٕنٛز چینل، بیٚیہِ ہاوٕ بہٕ سکریٖن شاٹ تہِ۔ وٕنکیٚنَس آوُس بہٕ گرٕ، باغس منٛز چھِ أسۍ وٕنکیٚنَس، بہٕ تہٕ گوہر بھائی۔ گوہر بھائی، ژٕ کیٛاہ گاران؟ بہٕ چھُس لٲر گاران۔ مگر قسمت چھُ یوٗت دوٚدمُت۔ ییٚتہِ چھُنہٕ اکھ لٲر۔ اَسہِ یی نا کانٛہہ مہمان، تٔمِس چھِ أسۍ نیرِ وِزِ دِوان کینٛہہ ڈٲلۍ سۭتۍ۔ ژےٚ دِژٕے اَسہِ وَچہِ۔ او، thank you, thank you, thank you, بٔڑ ڈٲلۍ دِژٕے۔ گوہر بھائی چھِ وَنان، بہٕ نیرٕ گرٕ، کٔدلَس تام آوُس بہٕ أمِس سۭتۍ۔ ووٚنُن، ژٕ وَل مےٚ کٔدلَس تام سۭتۍ، مےٚ ہیٚکہِ وَتھ اَدلہٕ بدلہٕ تہِ لٔگِتھ، ہے نا؟ تو جی گائز، آج کا ولاگ نا یہیں اینڈ کرتے ہیں۔ I hope آپ لوگوں کو آج کا ولاگ پسند آیا ہوگا۔ اگر آزُک ولاگ پسند ہو، فیس بُک پیج میون کٔرۍزیو ضروٗر فالو، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب، تاکہِ تُہۍ روٗزِو میانہِ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔